کہِ اعتبار سۭتۍ ییٚمہِ ساتہٕ یہِ جوان ٲس، جوانی منٛز ٲسن، تَمہِ ساتہٕ ٲسۍ جوان حضرات یِہُنٛد گرٕ یِوان اور لطف اندوز ٲسۍ گژھان۔ مگر چوٗنٛکہِ وۄنۍ آو أمِس بٕجِر، وۄنۍ چھُنہٕ یِہُنٛد گرس منٛز کٕہٕنۍ یِنہٕ خٲطرٕ تیار کینٛہہ۔ بہٕ چھُس اَمہِ موٗجوٗب بوٗٹٕچ آہٹ، اَمِچ آواز تہِ گژھِ نہٕ یہِ بوزُن کینٛہہ، أمِس لگہِ آس، اُمید لگٮ۪س کہِ کُس تام نفر آیاو، مگر گوٚو کوٚت؟ راتھ گژھٮ۪س فنا۔ اَمہِ کِس اہتمامس منٛز چھُس بہٕ بوٗٹھ نٮ۪بر کران تاکہِ أمِس گژھِ نہٕ یہِ اُمید تہِ لگٕنۍ۔ الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. وقال النبي صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين. آمين. دُنیاہس منٛز یِمن تہِ چیٖزن کُن أسۍ نظر کران چھِ، اکھ چیٖز ییٚلہِ بیٚیِس چیٖزس سۭتۍ أسۍ جوڑہون، جوڑنہٕ خٲطرٕ چھُ ترٛیٚیِمہِ چیٖزُک ضروٗرت پٮ۪وان۔ مثلاً، اگر اکھ اِنسان ییٚژھِ لٔکٕر جوڑُن پانہٕ ؤنۍ، تَتھ خٲطرٕ چھُ کِلِپ ضروٗرت۔ اور یِتھَے کٔنۍ اگر دۄن سیرٮ۪ن جوڑ آسہِ دیُن، تَتھ خٲطرٕ چھُ سِمٹُک ضروٗرت، سیٚکہِ ہُنٛد ضروٗرت۔ اور یِتھَے کٔنٮ۪تھ اگر کاغذاتن پانہٕ ؤنۍ جوڑ آسہِ دیُن، تَتھ چھُ گِلہِ سٹِک لگان۔ تَتٮ۪س لگہِ نہٕ کیوٚل کینٛہہ، تَتٮ۪س لگہِ نہٕ سیٖمنٹ کینٛہہ۔ تہٕ دُنیاہَس منٛز ییٚتٮ۪س تہِ أسۍ وٕچھو، اگر دۄن چیٖزَن جوڑ آسہِ دیُن، تَتہِ چھُ ترٛیٚیِمہِ چیٖزُک ضروٗرت پٮ۪وان۔ لیکن ییٚمہِ ساتہٕ دِلَن ہُنٛد جوڑُک مسلہٕ چھُ یِوان، کہِ اِنسانیتٕکۍ دِل کِتھ کٔنۍ جُڑن أکِس بیٚیِس سۭتۍ، تہٕ تَتھ فرمووُکھ، تَتھ چھُ لگان ایٖمان۔ تَتھ کیٛاہ چھُ لگان؟ ایٖمان اور اعمالِ صالحہ۔ ایٖمان چھُ دِلن جوڑ پٲدٕ کران۔ اس لیے ییٚمِس اِنسانس زیادٕ پہن ایٖمان آسہِ، تٔمِس چھُ بیٚیِس ایٖمان وٲلِس سۭتۍ تیوٗتُے محبت تہِ آسان۔ اگر نہٕ ایٖمان وٲلِس ایٖمان وٲلۍ سٕنٛدِس محبتس منٛز کانٛہہ کمی نظر یی، زان گژھِ ایٖمانس منٛز چھِ کمزوری۔ حدیث پاکس منٛز فرموو جناب محمد عربی صلی اللہ علیہ وسلم، فرمووُکھ، تکف شرک عن الناس، کہِ ایٖمان وول گژھِ پنُن پان لوٗکن شر واتناونہٕ نِش دوٗر تھاوُن۔ یعنی میانہِ ذٔریعہٕ گژھِ نہٕ کٲنٛسہِ اِنسانس شر واتُن۔ فإنها صدقة لك، یہِ چھُ اِنسانس خٲطرٕ اکھ صدقہٕ۔ تہٕ صدقہٕ چھِ نیکی ہٕنٛز کٲم آسان۔ صدقہٕ کیٛاہ چھُ؟ نیکی منٛز کٲم آسان۔ اس لیے علماء چھِ فرماوان، پننِس پانس پٮ۪ٹھ گژھِ خیر غٲلب کرُن، شر گژھِ نہٕ غٲلب کرُن، خیر گژھِ غٲلب کرُن، کہِ ہر کُنہِ وِزِ گژھِ مےٚ منٛز خٲرٕے لبنہٕ۔ ہر کُنہِ وِزِ گژھِ، چاہے خاتوٗن ٲسۍتن، جوان ٲسۍتن، بُزرگ ٲسۍتن، جوان مرد ٲسۍتن، جوان خاتوٗن ٲسۍتن، ہر کُنہِ وِزِ گژھِ یہِ بندٕ تہٕ بندی سونٛچُن، مےٚ منٛز گژھِ خیر غٲلب روزُن، شر گژھِ نہٕ غٲلب روزُن۔ اس لیے فرموو جناب محمد عربی صلی اللہ علیہ وسلم، فرموو، "المسلم من سلم المسلمون من لسانه ويده۔" فرمووُکھ، حقیقی تہٕ کامل مسلمان چھُ سُہ، ییٚمہِ سٕنٛدِ زبانہِ ہٕنٛدِ شر نِش تہٕ اَتھٕ کہِ شر نِش بقیہ انسان تہِ روزن محفوظ روزن۔ اتھ منٛز کوٚرُکھ گۄڈٕنِکِس نمبرس پٮ۪ٹھ زبانہِ ہُنٛد شر بیان۔ اَتھٕ کہِ شر نِش کوٚرُکھ مقدم زبانہِ ہُنٛد شر۔ یہِ کیٛازِ؟ اس لیے کہِ اَتھٕ کرِ سُے استعمال ییٚمِس اندر طاقت آسہِ۔ یُس کمزور آسہِ، ناتوان آسہِ، اَتھٕ ہیٚکہِ نہٕ تُلتھٕے، بُجر چھُس غٲلب، کمزوری چھَس غٲلب، سُہ انسان ہیٚکہِ نہٕ اَتھٕ سہل سہل استعمال کٔرِتھ۔ لیکن زبان ہیٚکہِ کمزور تہِ استعمال کٔرِتھ، زبان ہیٚکہِ طاقتور تہِ استعمال کٔرِتھ۔ اور زبان ہُنٛد شر چھُ، دپان زبان ہُنٛد شر چھُ صدین یاد روزان۔ اَتھُک شر چھُ صدین یاد روزان۔ روٗدُس کینٛژس کالس مٔشِتھ گوٚو۔ اور بیٚیہِ زبان ہُنٛد شر، یہِ چھُ انسان دوٗرِ تہِ ٲسۍتن انسان، تیٚلہِ تہِ ہیٚکہِ زبانہِ تہٕ شر واتنٲیِتھ۔ اَتھٕ کِس شرس خٲطرٕ چھُ شرط، یہِ گژھِ آمنے سامنے آسُن۔ فونس پٮ۪ٹھ ؤنِس کانٛہہ کتھا، بس بِچور پریشان گوٚو۔ کُنہِ ساتہٕ چھِ زبان وَنان، مےٚ ووٚن تٔمِس خاتوٗن پکان سۄ کتھ، گرٕ وٲتِتھ آسہِ دزان ویسے، نار آسٮ۪س لوٚگمُت، بدنس آسٮ۪س نار لوٚگمُت۔ تہٕ بہٕ حض وَنان گژھان چھِ یہِ چیٖز کہِ زبان گژھِ کُن اِنسانَن کانٛہہ تیُتھ چیٖز کہِ بس تن بدن اَتھ منٛز چھُ نار لگان۔ اس لیے زبانہِ ہُنٛد شر چھُ زیادٕ آسان اَتھٕ کہِ شر نِش۔ اس لیے فرمووُکھ، "المسلم من سلم المسلمون من لسانه۔" حقیقی کامل مسلمان چھُ سُہ، ییٚمہِ سٕنٛدِ زبان نِش بقیہ لوٗکھ کیٛاہ روزن؟ محفوظ روزن۔ زِٹھِس ووٚنُن نہٕ کینٛہہ، معاشرس ووٚنُن نہٕ کٲنٛسہِ کینٛہہ، محلس منٛز ووٚنُن نہٕ کٲنٛسہِ کینٛہہ، تہٕ زبانہِ ہُنٛد شر۔ دوٚیِم چیٖز فرمووُکھ، "من لسانه ويده۔" تہٕ اَتھٕ کہِ شر نِش تہِ گژھِ بیٛاکھ اِنسان أمۍ سٕنٛدِ دٔسۍ محفوٗظ روزُن۔ یہِ فرمووُکھ ڈیفینیشن کہِ حقیقی تہٕ کامل مسلمان چھُ سُہ۔ وۄنۍ چھُ اَسہِ وٕچھُن، یُس یہِ حقیقی مسلمانٕچ تعریف آیہِ کرنہٕ، اَتھ منٛز چھُ سا بہٕ کُنہِ رٔنٛگۍ شٲمِل کِنہٕ کِہیٖنۍ۔ مثلاً، بعض مرتبہ چھُ بچن ہٕنٛدۍ دٔسۍ مٲلِس ماجہِ شر واتان۔ مول موج چھُ یژھان میون بچہِ گژھِ کالِفایڈ بنُن، أمِس دُنیا تہِ گژھِ بہتر بنُن، أمۍ سُنٛد آخرت تہِ گژھِ بہتر بنُن، یہِ گژھِ رُت اِنسان بنُن۔ بہٕ گژھٕ ہا یِمو چشمو وٕچھُن، یہِ کۭتِس بٔڑِس تھٔدِس عہدس پٮ۪ٹھ گژھِ ہا فٲیِز، یہِ کوٗتاہ رُت اِنسان بنہِ ہا، ییٚمِس پٮ۪ٹھ بہٕ فخر کرٕ ہا۔ اس لیے بچپنس منٛز چھُ کُنہِ ساتہٕ مول موج أمِس بچس تنگ تہِ کران، سُہ چھُنہٕ تنگ آسان کینٛہہ۔ بچہِ چھُ بعد میں سمجھان کہِ میون مول موج فلان وقتس منٛز کیازِ اوس مےٚ یوٗت تنگ کران۔ پڑھائی ہٕنٛدِس معاملس منٛز گوٚبرا، آز چھُ ماحول خراب، اور چھُنہٕ گژھُن، غٲرن سۭتۍ چھُنہٕ گژھُن کینٛہہ، چھُ تہِ کران ماحول خراب۔ ییٚتی آو مےٚ علاقس منٛز اکھ نفر، دوٚپُن، بہٕ آسہٕ أزۍ موٚزوٗرۍ پٮ۪ٹھ، راتھ تہِ یَوٕ چھُے کَتھ۔ دوٚپُن، اللہ تعالیٰ بچٲوِن، میون بچہٕ ہسا چھُ فلان بچو گوٚمُت خراب۔ ماحول چھُ ہر طرفہٕ گنٛدٕ۔ اور یہِ ماحول اوس نہٕ أزی گنٛدٕ کینٛہہ۔ حضرت مولانا زکریا صٲب فرماوان کہِ میانہِ بوٚڑ بننُک، محدث بننُک راز چھُ أتھۍ منٛز چھُپِتھ کہِ میون والد صٲب اوس کانٛہہ تہِ کتھِ پٮ۪ٹھ نہٕ گرفت کران۔ گوٚبرا، یہِ کیٛازِ کوٚرُتھ؟ یہِ کیٛازِ کوٚرُتھ نہٕ کِہیٖنۍ؟ مےٚ دوٚپ، دوست، ژٕ کتھ، بچہِ چھِ سمجھانٕے، بہٕ کتھ تیزس منٛز چھُس، بہٕ کتھ مُصیبتس منٛز آسہٕ۔ دوٚپُن، ییٚمہِ ساتہٕ 15 وُہُر گوٚوس، والد صٲبن دوٚپ، گژھ سا گوٚبرا، وۄنۍ چھُکھ ژٕ آزاد۔ حالانکہ 15 وُہُر عمرِ منٛز چھِ ٹیٖن ایج آسان، اتھ منٛز چھِ بچس زیادٕ نگرٲنی ہٕنٛز ضروٗرت۔ مگر اتھ منٛز ووٚن کس، مےٚ کوٚر ژٕ آزاد، وۄنۍ یہِ ژٕ یژھکھ تہِ کر۔ دوٚپمس، حافظ تہِ بنیومُت، عالم تہِ بنیومُت، تقویٰ تہِ آمُت اندرٕ۔ فرموو، مےٚ پرٛژھُکھ، حضرت، تُہۍ ؤنۍتو مےٚ، یہِ کیٛاہ وجہ چھُ، اگر أزیُک تام پیٖنتِس پیٖنتِس پٮ۪ٹھ پرٛژھ گٲر ٲس، تہٕ آز آزاد، یہِ کیٛاہ آزٲدی؟ فرمووُس، وۄنۍ باسیو مےٚ چٲنِس دِلس منٛز چھُ خوفِ خدا۔ تہٕ آز چھُ بچہِ ٹیٖن ایج منٛز آسان، تہٕ أتھۍ منٛز چھُ بِگڑنٕچ صورت حال پٲدٕ تہِ گژھان۔ ڈرگسس کُن لوٚگ، مختلف چیٖزن کُن لوٚگ، فونن کوٚر بربٲدی زبردست اندازس منٛز۔ بنٛد کمرس منٛز چھُ بِہِتھ اور وٕچھان چھُ مختلف ویب سایٹن ہُنٛد نظارٕ چھُ کران۔ أتھۍ منٛز چھُ والدینن فکر مند گژھُن اولادس متعلق۔ اور اولادس پزِ سونٛچُن یہِ چیٖز کہِ میون مول تہٕ موج چھُ مےٚ خٲطرٕ ہمدرد۔ رٲژ چھِ یِمو فنا کَرِمَژٕ، دۄہ چھِ یِمو فنا کٔرمٕتۍ۔ بہٕ اوسُس نہٕ کھٮ۪وان، گۄڈٕ ٲسۍ نہٕ یِم کھٮ۪وان کینٛہہ۔ ییٚلہِ بہٕ کھٮ۪مہٕ ہا، تیٚلہِ ٲسۍ یِم کھٮ۪وان۔ ییٚلہِ بہٕ چَمہٕ ہا، تیٚلہِ ٲسۍ یِم چَوان۔ اور اگر نہٕ بہٕ شۄنٛگہٕ ہا، یہِ مول تہٕ موج ٲسۍ مےٚ خٲطرٕ راتھ دۄہ فِدا کران۔ ہاسپِٹلَن منٛز اگر مےٚ بٮ۪مار گوٚو آسان، پریشان حال ٲسۍ آسان، مےٚ خٲطرٕ ٲسۍ آسان اوٚش ہاران۔ مگر الٹہٕ چھُ یہِ چیٖز گژھان کہِ کُنہِ ساتہٕ چھِ دَپان أتھۍ ایجہِ منٛز پَنُن گوٚبُر یا پَنٕنۍ بٔچی مٲلِس تہٕ ماجہِ، ژٕ چھَکھ مےٚ خٲطرٕ وبالِ جان، مےٚ خٲطرٕ مُصیٖبت بَنیمٕژ۔ اور کیٛاہ گُزران آسہِ تَمہِ ساتہٕ مٲلِس ماجہِ ہٕنٛدِس دِلَس پٮ۪ٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز آو اکھ واقعہ پیش۔ اکھ صحابی، تِمن اوس ناو حضرت علقمہ رضی اللہ عنہ۔ یِمن گٔے ماجہِ سۭتۍ کینٛہہ ناشٲکی، کینٛہہ ناراضگی گٔے اور نافرمٲنی کٔر أمۍ گوٚبرن ماجہِ ہٕنٛز۔ اتھ پٮ۪ٹھ گٔے دِل آزار تہٕ زبردست أمۍ سٕنٛز والدہ محترمہ۔ اور لیکن اتھ جوانی منٛزٕے گٔے یِم بیمار اور بیماری ہٕنٛز شکل بنے یہِ کہِ یِمن چھُ شاید دُنیا منٛز نیرُن۔ پیغمبر دو جہاں صلی اللہ علیہ وسلمن گٔے امِچ اطلاع کہِ فلاں علقمہ صحابی چھُ بیمار۔ حضرت بلال تُلُکھ سۭتۍ، بلال گژھ بس أسۍ گژھو عیادتس، بیمار پُرسی خٲطرٕ گژھو۔ ییٚلہِ تشریف نیوٗکھ تتہِ وٕچھُکھ اتھ بسترِ مرگس پٮ۪ٹھ زُو زُو دِوان، مگر زُو چھُنہٕ نیران کینٛہہ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم چونکہ مزاج شناس ٲسۍ، فکر توٚرُکھ یِمن چھُ موج والدہ محترمہ یِمن ناراض۔ أنِکھ یِہٕنٛز والدہ محترمہ بُلٲیِتھ، دوٚپُس، أمِس کر معاف تہٕ أمِس گژھِ روح نیرنس منٛز آسٲنی۔ دوٚپُن، حضرت، بہٕ نہ حض کرٕ نہٕ معاف کینٛہہ، یِمو چھِ مےٚ واریاہ تکلیف واتنٲومٕتۍ۔ کُنہِ ساتہٕ چھُ گوٚبُر واتناوان واریاہ تکلیف، واریاہ زیادٕ۔ انسان گژھِ درمیانہ وتھ اختیار کرُن۔ نہ چھِ خانداری ترٛاوٕنۍ، نہ چھُ مول تہٕ موج ترٛاوُن، نہ چھُ تہٕ انٛگ رشتہٕ دار عزیز اقارب ترٛاوُن۔ کُنہِ ساتہٕ چھِ خاتوٗنٕے مسلط تِژھ گژھان کہِ ژےٚ چھِی سٲری ترٛاوٕنۍ۔ بس مےٚ پتہٕ پتہٕ چھُے پکُن وتھ۔ یہِ تہِ چھُ اکھ مُصیبت اکھ۔ فرموو، أمۍ حض چھِ مےٚ رنٛگہٕ رنٛگہٕ تکلیف واتنٲومٕتۍ۔ بہٕ نہ حض کرٕ نہٕ أمِس معاف کینٛہہ۔ فرموو، ٹھیٖک چھُ۔ صحابن فرموو، گٔژھِو سا جنگل اور امہِ پتہٕ أنِو لٔکٕر أنِو، زیُن أنِو اور یہِ زٲلِو سا۔ پیغمبر دو جہاں صلی اللہ علیہ وسلم روٗدۍ اتھ زیُن زالنس منٛز پانہٕ بنفس نفیس شریٖک تہِ۔ ییٚلہِ زیُن لوٚگ دزنہِ، امہِ پتہٕ فرمووُکھ، علقمہ تُلِہُن زِندَے لگٲیِہُن اتھ زِنِس منٛز، اتھ نارس منٛز۔ ییٚلہِ أمۍ خاتوٗنہِ بوٗز، مےٚ حضرت، مےٚ حض کوٚر أمِس معاف۔ بہٕ نہ حض چھُس نہٕ برداشت، مےٚ نہ حض گژھِ نہٕ برداشت میون نیٚچُو دَزِ اَتھ جہنمس منٛز۔ فرموو، جہنمُک نار چھُ اَمہِ کھۄتہٕ تہِ 70 گنہٕ زیادٕ تیزرس منٛز۔ تَمیُک بہاو چھُ تیوٗتاہ زیادٕ۔ فرمووُس، مےٚ حض کوٚر أمِس معاف۔ یُتھُے معاف کوٚر أمۍ، ہُپٲرۍ گوٚو حضرت علقمہ رضی اللہ عنہ کلمہ طیبہ انتقال گوٚو۔ مٲلِس ماجہِ ہٕنٛدِس دِلس منٛز چھُ بچن متعلق ہمدردی آسان۔ یہِ ہیٚکہِ نہٕ اِنسان تصورٕے کٔرِتھ، کوتاہ ہمدردی چھِ آسان۔ سُہ چھُ تیٚلی فِکرِ تران، ییٚلہِ اِنسان مول تہٕ موج بنان چھُ۔ مےٚ کۭتیٛاہ نخرٕ چھِ أمِس بچہٕ سٕنٛدۍ برداشت کٔرمٕتۍ۔ مےٚ کوتاہ راتھ دۄہ چھُ خوٗن پسیٖنہ چھُ مےٚ کُنُے کوٚرمُت، مگر بچہٕ پرنوو۔ پنُن سۄن تام جایداد تام کٕنُم، مگر یہِ گژھِ نیٖٹ کالِفاے کرُن، یہِ گژھِ فلاں ایگزام کالِفاے کرُن، یہِ گژھِ بہتریٖن اِنسان بنُن۔ اتھ خٲطرٕ یہِ مُمکِن گوٚو والدین، والدہ یا والد صٲب آسن، تہِ کوٚر أمۍ أمِس بچس خٲطرٕ۔ تہٕ بچہٕ گژھِ نہٕ دِل آزاری ہُنٛد سبب بنُن پنٕنۍ والدین ہٕنٛدِ خٲطرٕ۔ اس لیے فرمووُکھ، "إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا۔" ییٚلہِ ایمان وٲلۍ چھِ آسان، ایمان چھُ دۄن ایمان والٮ۪ن درمیان محبتُک جوڑ پٲدٕ کران، محبتُک جوڑ۔ اور آگے چل کر کیٛاہ فرموو پتہٕ؟ فرمووُکھ، ییٚمِس والدہ آسہِ، فرمووُکھ، اگر والد صٲب آسہِ، اگر دۄہس منٛز اکہِ پھِرِ نظرِ رحمت، خوشی ہٕنٛز نظر یِہنٛدِس چہرس کُن ترٛایہِ گوٚبُر یا کوٗر، فرمووُکھ، اکھ حج، اکھ مقبول حج تہٕ عمرُک ثواب میلہِ۔ صحابی عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اگر کانٛہہ بار بار 100 پھِرِ نظر ترٛاوِ پننٮ۪ن والدینن کُن نظرِ رحمت، فرمووُکھ، 100 مقبول حج تہٕ عمرُک ثواب میلٮ۪س۔ کوتاہ شریعتُک کوتاہ مزاج چھُ انسانیتس منٛز پٲدٕ گوٚمُت کہِ یُس یہِ والدہ چھِ، یہِ کوتاہ احترامٕچ مستحق چھِ، یہِ کۭژاہ محبتٕچ مستحق چھِ، یُس یہِ والد صٲب چھُ، یہِ کوتاہ مستحق چھُ محبتُک۔ اکھ گوٚو یہِ چیٖز۔ دوٚیِم چیٖز، انسان چھُ بعض مرتبہ پننٮ۪ن باین سۭتۍ قطع تعلقی کران، ترٛووُن کلام یِمن سۭتۍ تہِ، معموٗلی معموٗلی کتھن پٮ۪ٹھ۔ حالانکہ ییٚمہِ ساتہٕ أسۍ قرآنِ مجیدُک مطالعہ کران چھِ، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس فرموو پروردگارن، "اذهب إلى فرعون إنه طغى"، کہِ فرعونس نِش گژھ، سُہ چھُے سرکش گوٚمُت۔ تِمو فرمووُکھ، "رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي"۔ یعنی تِمن پیٚیہِ پنٕنۍ تنہٲیی یاد۔ ییٚلہِ تنہٲیی یاد پیٚیَکھ، سۭتۍ کُس گژھِ آسُن؟ فرمووُکھ بوے، "واجعل لي وزيرا من أهلي هارون أخي اشدد به أزري"۔ بیٚیہِ نہ آسہِ کانٛہہ، اگر معاون تہٕ مددگار ثٲبت گژھِ، سُہ چھُ میٲنسٕے گرس منٛز میون بوے۔ گویا کہِ اتھ موقعس پیوٚو پیغمبرس تہِ یاد پننُے بوے۔ اور اگر کٲنٛسہِ سۭتۍ لڑٲے تہٕ جھگڑٕ کرو، آز کٲشِرۍ أسۍ، ییٚلہِ أسۍ ڈانٛگ ٲسۍ نا برونٛہہ کالہِ، آز چھِنہٕ ڈانٛگہٕ تُلان کینٛہہ، آز چھُ کورٹ کچہری تہِ استعمال کران انسان۔ آز مۄکلیو ڈانٛگن ہُنٛد زمانہٕ، مۄکژن ہُنٛد زمانہٕ، نتہٕ ٲسۍ زمیٖندار لوٗکھ نیران کُنہِ ساتہٕ ڈنڈٕ ہٮ۪تھ۔ مگر آز ییٚمہِ ساتہٕ اَکہِ طرفہٕ چھُ آسان یِمن باین پانہٕ ؤنۍ سٮ۪ٹھاہ ناراضگی، مگر اگر بیٚیہِ قبیٖلُک کانٛہہ حملہٕ آور بنیو، تہٕ تیٚلہِ چھِ تَمہِ ساتہٕ یکمُشت گژھان سٲری بٲے۔ گویا کہِ بٲیِس چھُ پٮ۪وان بٲے سُنٛد ضروٗرت ہر وِزِ۔ اس لیے فرمووُکھ، "واجعل لي وزيرا من أهلي هارون أخي اشدد به أزري"۔ میٲنِس گرس منٛز چھُ میونُے بوے برادر اصغر تہٕ میون سٲتھی بناوُن سُہ، چوٗنٛکہِ فرعونس سۭتۍ چھُ گژھُن اور میٲنۍ زبان اتھ اندر چھُ لُکنک مُمکِن چھُ، مےٚ ما پیٚیہِ کُنہِ جایہِ أمۍ سُنٛد ضروٗرت۔ اور دوٚیِم چیٖز، قرآنس پرٛژھوس، "يوم يفر المرء من أخيه"۔ قیامتُک احوال ییٚمہِ ساتہٕ قرآنن بیان کٔرۍ، تتھ منٛز یُس نمبر 1س پٮ۪ٹھ ییٚمِس نِش انسان گژھِ ہمدردی کے طور پر، بایا مےٚ چھِ اعمال اعتبار کمی تہٕ کوتاہی، چھُم گۄناہ تہِ، گۄناہ تہِ چھِم، ثواب تہِ چھِم، مگر کینٛہہ کمی چھم، مُمکِن چھُ مےٚ بوے ما کرِ مےٚ مدد۔ مگر تمہِ ساتہٕ وَنو، "يوم يفر المرء من أخيه"، یہِ گژھِ بٲیِس نِش، مگر بوے تہِ ژَلہِ أمِس نِش۔ معلوم سپدیو، بٲیِس چھِ بٲیِس خٲطرٕ سٮ۪ٹھاہ اہمیت، سٮ۪ٹھاہ ہمدردی آسان۔ اور بعض مرتبہ چھُ انسان یِمنٕے سۭتۍ قطع کلامی کران۔ تہٕ تُہۍ وٕچھِو قرآن کیو دۄیو آیتو سۭتۍ، دۄیو ٹُکرو سۭتۍ کۭژاہ اہمیت آیہِ بٲے سٕنٛز بیان کرنہٕ۔ آگے چل کر ییٚلہِ أسۍ پکان چھِ برونٛہہ کُنتھ خانداری ہٕنٛدِس معاملس منٛز، أسۍ چھِ کوتاہی کران تتھ منٛز تہِ واریاہ زیادٕ۔ اور اس لیے فرموو علماء کہِ ساروی کھۄتہٕ بہتریٖن انسان چھُ سُہ ییٚمِس اندر خیر غٲلب آسہِ۔ کیٛاہ آسہِ؟ خیر غٲلب۔ معموٗلی بگاڑ گوٚو بٲژن دۄن منٛز، تہٕ یہِ چھُ حملہٕ آور سپدان أمِس پٮ۪ٹھ۔ چوٗنٛکہِ اگر نہٕ یہِ کٲنٛسی پوشہِ تہٕ پننہِ خاندانہِ ضروٗر پوشہِ۔ یہِ چھُ اَتٮ۪س پَنُن الرجال قوامون علی النساء بما فضل اللہ۔ أمِس چھُ پَنُن طاقت یِوان یاد۔ قرآنِ کریم کہِ رو سۭتۍ یُس طاقت، یہِ چھُ دَپان مےٚ چھُ فوقیت حٲصِل۔ فوقیت چھِ اَمہِ طور پر حٲصِل، ژٕ چھُکھ کمایہِ خٲطرٕ، کمایہِ کُل چھُکھ ژٕ، ژےٚ چھُے اَنُن کمٲیِتھ گرس منٛز چھُ اموٗرِ خانہ داری خٲطرٕ، خانداری قائم مقام، سۄ نگرٲنی کرِ بچن تہِ، سۄ نگرٲنی کرِ چانٮ۪ن چیٖزن تہِ، سۄ نگرٲنی کرِ چٲنِس کمرس تہِ، سۄ نگرٲنی کرِ چٲنِس مکانس تہِ۔ اور ژےٚ چھے فوقیت یہِ چیٖز کہِ ژےٚ چھُے در در، گرٕ گرٕ گژھُن، دیہات دیہات گژھُن، علاقہٕ علاقہٕ گژھُن، شہر شہر گژھُن، اور سٹیٹ سٹیٹ چھُ ژےٚ گژھُن، ژےٚ چھُے اَنُن اور کھیاوُن چھُ یِم شُرۍ تہٕ بٲژ۔ بعض مرتبہ چھُ اِنسان پننہِ خانداری آسنہٕ باوجوٗد تہِ تنگ کران۔ رۄپیہِ 100 چھِ آسان تِمن کینٛہہ۔ بعض مرتبہ چھِ دَپان خواتیٖن، مےٚ نِش چھِ یِوان واریاہ، نہ حظ، 10 رۄپیَن خٲطرٕ چھُ ترساوان میون خاندار۔ حالانکہ گیزٹڈ آفیسر چھُ یہِ، پروفیسر چھُ یہِ، ڈاکٹر صٲب چھُ یہِ، مولوی صٲب چھُ یہِ، فلان صٲب چھُ یہِ، مگر ترساوان چھُ پننہِ خانداری رۄپیَن 10 خٲطرٕ، کِراے خٲطرٕ نہٕ، کُنہِ ساتہٕ بعض مرتبہ کِراے دِوان کینٛہہ۔ سمجھ آوا؟ دَپان چھُس، ژٕ چھُکھ کھٮ۪وان تہٕ چٮ۪وان میٲنِس گرس منٛز۔ کُنہِ ساتہٕ چھِ یہِ لفظ تہِ استعمال کران، میانیو کنو چھِ یِم لفظ بوٗزمٕتۍ۔ یِتھ کٔنۍ ہوٗنِس چھِ سٲنِس گرس منٛز وقار تہٕ اہمیت، تَمہِ کھۄتہٕ گٔٹیا اہمیت چھِ سٲنِس گرس منٛز۔ کھٮ۪وان چٮ۪وان چھکھ ہوٗنۍ ہِش، ییٚمہِ ساتہٕ یژھکھ تَمہِ ساتہٕ گژھ دفعہ۔ یِم معاملات چھِ گژھان۔ لیکن حضور پُرنور صلی اللہ علیہ وسلم ہٕنٛز مبارک زندگی، خیرکم خیرکم لأہلہ وأنا خیرکم۔ تۄہہِ منٛز چھُ بہتریٖن اِنسان سُہ یُس پننٮ۪ن گرٕ والٮ۪ن سۭتۍ رٕژُک معاملہٕ کرِ۔ تۄہہِ ساروی منٛز چھُس اَمہِ موٗجوٗب ساروی کھۄتہٕ بہتر، بہٕ چھُس پننٮ۪ن گرٕ والٮ۪ن سۭتۍ رٕژُک معاملہٕ کران۔ حضرت عائشہ صدیقہ رضی اللہ عنہا، پیغمبر دو جہاں صلی اللہ علیہ وسلم اکھ راتھ ووت، مےٚ ہسا وُچھ پیغمبر علیہ الصلوۃ والسلام ووت فراش پٮ۪ٹھ، بستر پٮ۪ٹھ ووت تھوٚد، اَمہِ پتہٕ دبے پاؤں، یعنی آہستہ قدمو سان ؤتھۍ اور کھۄربان تہِ لٲگِکھ نہٕ کینٛہہ، پاے نازنیٖنن لٲگِکھ نہٕ کھۄربان تہِ کِہیٖنۍ۔ اَمہِ پتہٕ درٛاے وضوٗ خٲطرٕ۔ بہٕ چھَس پٔتۍ کِنۍ تلاش کران، حضرت کوٚت نیوٗ تشریٖف؟ حضرت وُچھ مےٚ، یِمو کوٚر قضایہِ حاجت، اَمہِ پتہٕ وضوٗ فرمووُکھ، اَمہِ پتہٕ لٔگۍ تہجدٕچ نماز۔ مےٚ گٔے پننہِ جایہِ شرمندگی، مےٚ پرٛژھ، یا رسول اللہ صلی اللہ علیہ وسلم، یوٗتاہ خیال کیٛازِ حض کوٚروٕ؟ اور یِتھ کٔنۍ کیٛازِ درٛایوٕ تُہۍ؟ یعنی پکنٕچ ہیئت کیٛازِ کٔروٕ یِتھ کٔنۍ اختیار؟ فرمووُکھ، چونکہ تہجدٕچ نماز بعض روایات مطٲبق ٲس حضوٗرن پٮ۪ٹھ فرض، شےٚ وقتہٕ نماز، اَسہِ پٮ۪ٹھ چھِ پانٛژَے وقتہٕ، اور تِمن شٮ۪ن وقتن منٛز ٲس شٲمِل تہجدٕچ نماز، اور بعض روایتن منٛز چھُ سُنت روٗدمُت، مگر مےٚ پٮ۪ٹھ چھُ، مےٚ دوٚپ بہٕ پرٕ تہجدٕچ نماز اور میانہِ گرٕ واجِنۍ گژھِ نہٕ نِندرِ منٛز خلل گژھُن۔ یہِ چھُ دیٖن۔ یعنی پننہِ خاندارِ ہُنٛد دِلُک اور أمۍ سٕنٛدِ آرامُک کوتاہ خیال چھُ پیغمبر دو جہان صلی اللہ علیہ وسلم فرمان۔ لیکن أزیُک مرد وَنہِ، فرض نمازِ ووٚتھُس بہٕ، 10 منٹ چھِ پتہٕ تُلان پنٕنۍ خانداری کینٛہہ، یہِ کہِ سُنت، نہ، یہِ نہٕ سُنت مُجرد۔ چونکہ ہُتہِ چھُ سُنتُک معاملہٕ، ییٚتہِ چھُ فرضُک معاملہٕ۔ فرضس منٛز چھُ خانداری وٕزناوٕنۍ ضروٗری۔ فرضس منٛز چھُ پنُن بچہٕ وٕزناوُن ضروٗری۔ فرضس منٛز چھُ پنٕنۍ والدہ محترمہ تہٕ والد صٲب کُنہِ طریٖقہٕ وٕزناوُن ضروٗری، چاہے ٹھک ٹھکٕے پیٚیہِ دروازس کرُن، مگر فرض ترٛاونہٕ خٲطرٕ گژھِ نہٕ سون مول تہٕ موج تیار گژھُن اور امہِ سۭتۍ گژھِ نہٕ چھُٹکارٕ پنُن پان سمجھُن۔ ہُتہِ چھُ سُنتُک معاملہٕ، ییٚتہِ چھُ فرضُک معاملہٕ۔ کیٛاہ دیٖن اوس؟ یہِ چھُ خاندارٮ۪ن سۭتۍ حُسنِ سلوٗکُک معاملہٕ۔ اور ہمساین سۭتۍ، پڑوسین سۭتۍ کُس معاملہٕ چھُ؟ فرمووُکھ، حضرت جبریل امین علیہ الصلوۃ والسلام آے مےٚ نِش گاہے گاہے، واریاہے پھِرِ آے، حتیٰ کہ مےٚ گوٚو پننہِ جایہِ شُبہ کہ میٲنِس وراثتس منٛز، میٲنِس حصہٕ دٲری منٛز یی میون رشتہٕ، میون یہِ ہمساے تہِ مےٚ باسان شریٖک کرنہٕ۔ یعنی ییٖژاہ وصیت آیہِ رشتہٕ دار یِمن ہمساین متعلق۔ اکھ یہودی، تِمن اوس مکان کُن اور تِہُنٛد پڑوسی اوس حضرت عبداللہ ابن مبارک رحمہ اللہ۔ تہٕ اکھ شخص آو مکان ہٮ۪نہٕ خٲطرٕ، فرمووُس، بہٕ چھُس یژھان یہِ مکان ہیوٚن، کوتاہ حض قۭمتھ چھُس؟ 2000 دینار۔ اوہو، یتھ علاقس منٛز چھُ مکانن ہٕنٛز ریٹ 1000 دینار، ژےٚ کِتھ کٔنۍ ہُررووتھس 1000 دینار بیٚیہِ؟ فرمووُس، آ، مےٚ چھِ یہِ پتہ کہِ یتھ علاقس منٛز چھِ یِہے ریٹ چلان، مگر ہمسایہِ تہِ وٕچھُن، ہمسایہِ تہِ وٕچھُن۔ فرمووُس، ہمسایہِ تہِ، حضرت عبداللہ ابن مبارک رحمہ اللہ، 1000 گوٚو یہِ پراپرٹی ہُنٛد، بیٛاکھ 1000 گوٚو یہِ اِہِنٛزِ ہمسایگی ہُنٛد، 1000 بڑوو مےٚ، کۭتیٛاہ رٕتۍ ہمسایہِ ٲسۍ آسان، کۭتیٛاہ رٕتۍ ہمسایہِ ٲسۍ آسان۔ اس لیے فرمووُکھ، ہمساین سۭتۍ حسن سلوٗکُک معاملہٕ کر۔ دیٖن چھُ یژھان ہر کٲنٛسہِ خٲطرٕ ہمدردی۔ جمعہس خٲطرٕ آو، شریعتن چھُ نظام قٲیِم کوٚرمُت۔ فرمووُکھ، سُنت چھُ یہِ چیٖز کہِ پلو ییٖزیو چینج کٔرِتھ، غسل ییٖزیو کٔرِتھ۔ اتھ پٔتۍ کِنۍ کیٛاہ لاجِک، کیٛاہ فلسفہٕ چھُ؟ فرمووُکھ، کُنہِ ساتہٕ چھُ انسان آسان عرقس منٛز ڈُبیومُت، ہفتہٕ وادس بدلٲیِن نہٕ کُنہِ وجہ سۭتۍ، مجبوٗری ہٕنٛدِ وجہ سۭتۍ پلو کینٛہہ۔ ییٚمہِ ساتہٕ جمِ غفیٖر گژھِ، عٲرقہٕ فاقہٕ یی اور تعفن پھٔہلہِ، بیٚیِس مُسلمانس گژھِ اَمہِ سۭتۍ تکلیٖف۔ ییٚمہِ ساتہٕ مسجد خٲطرٕ یِیِو تہٕ تَمہِ ساتہٕ کچا پیاز استعمال کر کے مت آؤ۔ کیازِ؟ وجہ چھُ یہِ کہِ أمۍ سُنٛد یُس پڑوسی اَتھ ہمسایس اَتھ نمازِ دوران بنہِ، أمِس یُس لرِ آسہِ، اَمہِ ٲسُک تعفن بدبو، اَمہِ سۭتۍ گژھِ بیٚیِس مُسلمانس تکلیٖف۔ ییٚمہِ ساتہٕ تُہۍ مسجد منٛز یِیِو، کم از کم خوشبوُک استعمال کٔرِو۔ اگر نہٕ خوشبو استعمال ہیٚکِو کٔرِتھ، کم از کم ٹھیٖک پلو أنِو استعمال کٔرِتھ، تاکہِ یُس ژےٚ لرِ آسہِ نماز پرن وول، أمِس گژھِ نہٕ تکلیٖف گژھُن۔ یعنی شریعتن چھُ یوٗتاہ ہمدردی ہُنٛد تصور دیُتمُت بیٚیِس اِنسانس خٲطرٕ۔ اِنسان تہٕ اِنسان، جانورن خٲطرٕ دیُتُن حسنِ سلوٗکُک معاملُک تصور۔ اور صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، حضرت ابوبکر صدیق رضی اللہ عنہ، یِہُنٛد دورِ خلافت چھُ، اور یِمن نِش اوس لسٹ باضابطہ طور پر، یہِ ہسا چھُ اپاہج، یہِ چھُ بیوہ خاتوٗن، یہِ چھُ کمزور اِنسان، یہِ چھُ محتاج اِنسان، سٲری سُہ لسٹ اوس بٔنِتھ آسان۔ اور پتہٕ یُس اپاہج آسہِ ہے، یُس معذوٗر آسہِ ہے، اور یُس پتہٕ مُفلِس آسہِ ہے، تس برونٛہہ کُن اوس تٔمۍ سُنٛد خدمت گُزارُک ناو لیکھِتھ آسان کہِ فلاں چھُ بیوہ، أمۍ سٕنٛز خدمت چھِ فلاں سٕنٛز ذمہ دٲری، فلاں چھُ اپاہج، أمۍ سٕنٛز خدمت ہٕنٛز ذمہ دٲری چھِ فلاں سٕنٛز۔ حضرت ابوبکر صدیق، تِہُنٛد دورِ خلافت چھُ، یہِ لسٹ چھُ برونٛہہ کُن۔ حضرت عمر فاروق رضی اللہ عنہ، یِمو اوٚن تشریٖف۔ ییٚلہِ تشریٖف اوٚنُکھ، وٕچھُکھ یہِ لسٹ، اَتھ پٮ۪ٹھ پیٚیہِ نظرا، اور وٕچھُکھ فلاں خٲطرٕ چھُ فلاں اِنسان متعین، فلاں خدمت خٲطرٕ چھُ فلاں اِنسان متعین، معذوٗرس خٲطرٕ چھُ یہِ اِنسان متعین۔ اَتہِ وٕچھُکھ اکھ بیوہ خاتوٗن، ییٚمۍ سُنٛد ناو چھُ درج، مگر برونٛہہ کُن چھُ خدمت گُزار سُنٛد ناو درج۔ یعنی یہِ چھُ بیوہ۔ اور اَتہِ برونٛہہ کُن یُس خدمت گُزار چھُ، أمۍ سُنٛد ناو چھُ درج۔ حضرت عمر فاروق رضی اللہ عنہ بجائے کہِ حضرت ابوبکر صدیق رضی اللہ عنہ یِمن پرٛژھِ ہن، پرٛژھنہٕ بجائے أمِس خاتوٗن ہُنٛد ناو، تِہُنٛد نسب، یِہُنٛد خاندان کوٚرُکھ معلوٗم۔ ییٚلہِ خاندان معلوٗم کوٚرُکھ، بیٚیہِ دۄہ گٔے فجر نماز پٔرٕکھ، فرمووُکھ، أمِس بُجہِ ماجہِ آسہِ، أمِس بیوہ خاتوٗن آسہِ خدمتُک ضروٗرت، جاڑو دِنُک ضروٗرت، آب اننُک ضروٗرت، ژوٚٹ بناونُک ضروٗرت، کھٮ۪ن بناونُک ضروٗرت۔ حضرت عمر فاروق رضی اللہ عنہ چھُ اَتھ خٲطرٕ پیش پیش۔ تہٕ ییٚمہِ ساتہٕ گٔے تہٕ تَتہِ گوٚو دروازس کوٚرُکھ ٹھوٚک ٹھوٚک، تَتہِ درٛاے پردس منٛز اکھ خاتوٗن اکھ۔ فرمووُکھ، بُجہِ ماجہِ، بیوہ خاتوٗن، ژےٚ ما چھے کُنہِ کامہِ ہٕنٛز ضروٗرت، کُنہِ خدمتٕچ ضروٗرت؟ دوٚپمَس، اللہ تعالیٰ سُنٛد کُس تام بندٕ آو، وہ خدمت کر کے چلا گیا، وہ خدمت کر کے چلا گیا۔ وۄنۍ یوٗتاہ سُلہِ اور فجر نماز بعد متصلاً، اَمہِ برونٛہٕے کُس آسہِ خدمت کٔرِتھ گوٚمُت؟ تہٕ دوٚپُکھ، ٹھیٖک چھُ۔ بیٚیہِ دۄہ آیہِ فجر پوٚرُکھ، فجر پرنہٕ برونٛہٕے پہن آیہِ دروازٕ ییٚمہِ ساتہٕ کھٹکھٹووُکھ، اورٕ درٛاے بندے خدا۔ دوٚپمَس، خدمتُک ما ضروٗرت؟ دوٚپمَس، بندے خدا آو، تٔمۍ کٔر خدمت، سُہ درٛاو واپس۔ یہِ کُس بندٕ آسہِ؟ ٲخٕر کار یہِ کُس بندٕ آسہِ؟ دوٚپمَس، ٹھیٖک چھُ۔ بیٚیہِ دۄہ آیہِ تہجد ٹایمس۔ حضرت آیہِ تہجد ٹایمس، ییٚمہِ ساتہٕ دروازٕ کھٹکھٹووُکھ اور اَتہِ درٛاے یہِ خاتوٗن پردس منٛز، فرمووُکھ، خدمتُک ما ضروٗرت؟ فرمووُکھ، بندے خدا آو، تٔمۍ کٔر خدمت، سورُے نَٹٮ۪ن وَٹٮ۪ن کوٚرُن، آب تہِ، اوٹ تہِ مونڈُن، کھٮ۪ن تہِ بنووُن، گوٚو واپس۔ فرموو، تہجد نمازِ برونٛہہ تہِ کُس اِنسان آسہِ آمُت؟ تہٕ دوٚپُکھ، ٹھیٖک چھُ، پگاہ انشاءاللہ ضروٗر گژھِ تٔمِس بندے خدا سۭتۍ مُلاقات۔ صُبحس ؤتھۍ، ییٚمہِ ساتہٕ ؤتھۍ تہجد نمازِ برونٛہٕے، اور وَتہِ پٮ۪ٹھ بِہِتھ، ژھایہِ ہیٚلِس بِہِتھ، اور وٕچھُکھ اکھ بندے خدا پکان، اور کھۄربان تہِ چھُنہٕ لٲگِتھ کینٛہہ، دبے پاؤں، یعنی آہستہ آہستہ، قدمن ہٕنٛز آہٹ تہِ چھَنہٕ بوزان اِنسان کینٛہہ۔ ییٚمہِ ساتہٕ حضرت عمر فاروق رضی اللہ عنہ نظر پیٚیہِ، فرموو، اے بندے خدا، آپ کون ہے؟ دوٚپُس، بہٕ چھُس خلیفۃ المسلمین حضرت ابوبکر صدیق رضی اللہ عنہ۔ کوٚت ٲس؟ تہٕ یِمو ووٚنُکھ نہٕ جواب کینٛہہ۔ یِم گٔے خدمت کٔرِتھ آے۔ یہِ اوس تَمہِ وقتہٕ کٮ۪ن خلفاہن، حضرت ابوبکر صدیق رضی اللہ عنہ، خدمتُک جذبہٕ، کہِ أمِس خاتوٗن خٲطرٕ کوٚرُکھ، خدمت خٲطرٕ کوٚرُکھ یہِ ہمدردی ہٲوٕکھ، پنُن پان کوٚرُکھ پیش پیش أمِس خاتوٗن خٲطرٕ۔ یُتُے یوت نہٕ کینٛہہ، حضرت عمر فاروق رضی اللہ عنہ، اکھ قافلہٕ آو نٮ۪برٕ پٮ۪ٹھٕ، مگر سرزمین عربُکُے اوسُن، بیٚیہِ علاقُک اوسُن۔ عرب چھُ چوٗنٛکہِ واریاہ بوٚڑ، اور اَتہِ پٮ۪ٹھ آو اکھ علاقہٕ اکھ، یِمو ترٛوو أکِس جایہِ پڑاو۔ رٲژ ہُنٛد وقت اوس، اور حضرتن لٔج یہِ پتہ کہِ فلاں علاقہٕ پٮ۪ٹھ چھُ فلاں قافلہٕ آمُت، اور اتھ منٛز چھِ خواتین تہِ، بچہِ تہِ چھِ، مرد تہِ چھِ، سٲری چھِ، کمزور تہِ چھِ، طاقتور تہِ چھِ، سٲری۔ رٲژ منٛز گٔے اور وٕچھُکھ کافرو چھُ کینٛژو چھُ آرام ترٛوومُت، کینٛہہ چھُ پننہِ کامہِ سۭتۍ مشغوٗل۔ اکھ خاتوٗنا وٕچھُکھ نار زٲلِتھ اور اتھ پٮ۪ٹھ چھُ ٹٮ۪کٕر یا چھُ پٔتلہٕ اتھ نارس پٮ۪ٹھ اور اتھ چھِ کینٛہہ تلہٕ دزان، اتھ منٛز چھُ ٹھُک ٹھُک گژھان۔ مگر أنٛدۍ پٔکۍ وٕچھُکھ بچہِ، یِم چھِ سٮ۪ٹھاہ ودان، اوٚش ہاران زبردست پٲٹھۍ۔ حضرت اسلم رضی اللہ عنہ یُس یِہُنٛد غلام اوس، خادم اوس، تُلُکھ سۭتۍ، وٕچھان چھُ یہِ نظارٕ۔ فرموو یۄس بٕجہِ ماجہِ، دوٚپمَس، ژٕ وَن تہٕ مےٚ، یِم بچہِ کیٛازِ چھِ ودان؟ بچہِ کیٛازِ چھِ ودان؟ اور یہِ کیٛاہ چھُکھ زولمُت؟ یہِ کیٛاہ چھَکھ رَنان؟ دوٚپمَس، رَنُن چھُنہٕ کینٛہہ، اَتھ منٛز چھِ کنہِ اور اَتھ تَل کَنۍ چھُ نار دَزان۔ یِمَن چھُس دِل بہلاوان، اَمہِ موٗجوٗب کھٮ۪نہٕ خٲطرٕ چھُنہٕ کِہیٖنۍ، چوٗنٛکہِ خاندار چھُ انتقال گوٚمُت اور کھٮ۪نَس چٮ۪نَس خٲطرٕ چھُنہٕ کٕہٕنۍ چیٖز میسر۔ اگر کانٛہہ مدد کرِ، تیٚلہِ چھِ کھٮ۪وان، اگر نہٕ کانٛہہ مدد کرِ، تیٚلہِ چھِ صبر کران تہٕ یِتھَے کٔنۍ چھِ دۄہ گُزاران۔ فرمووُکھ، اَمہِ پتہٕ چھِ واپس گژھان اور بیت المال پٮ۪ٹھ تُلِکھ ٲٹۍ بۄہرِ، بیٚیہِ تُلُکھ ماچھ سۭتۍ، بیٚیہِ تُلُکھ گٮ۪و سۭتۍ۔ ٲٹۍ بۄہرِ ٲسۍ سٮ۪ٹھاہ وزنہٕ سان۔ فرمووُکھ اسلم رضی اللہ عنہ، فرمووُکھ، یہِ تھاو میٲنِس شانَے مُبارکن پٮ۪ٹھ۔ فرموو، حضرت، اَمہِ خدمت خٲطرٕ چھُس بہٕ تیار، ژٕ کیٛازِ تُلہِ؟ فرمووُکھ، قیامتُک بوج ہیٚکَکھ نہٕ ژٕ میون تُلِتھ کینٛہہ۔ ییٚتہِ تہِ تُلہٕ بہٕ پنُن بوج پانے، اس لیے قیامتہٕ کِس بوجس منٛز تُلنس منٛز گژھِ ہلکہٕ پن محسوٗس۔ اَمہِ پتہٕ تُجہِ پننٮ۪ن شانَے مُبارکن پٮ۪ٹھ یہِ ٲٹۍ بۄہرِ، شہد تُلُکھ، گٮ۪و تُلُکھ، وٲتۍ أمِس بُجہِ ماجہِ نِش۔ اور اَمہِ پتہٕ أمۍ دوٚپُکھ، بہٕ بناوٕ تھوڑا بہت حلوٕ اَتھ خٲطرٕ۔ ییٚلہِ حلوٕ بنووُکھ، حضرت اسلم رضی اللہ عنہ فرماوان کہِ اَسہِ أنۍ جنگلہٕ لٔکٕر۔ حضرت چھُ پھۄکھ دِوان اور ریٚش مُبارکس درمیان چھُ دٕہ نیران اور دٕہہِ سۭتۍ گوٚو اَسہِ پلو تہِ خراب، سورُے کینٛہہ، مگر حضرت چھِ اَتھ یہِ خدمت پانے کران۔ اور اَمہِ پتہٕ ییٚلہِ چیٖز بنیو، حضرت فرمووُکھ، وۄنۍ چوٗنٛکہِ غذا تہِ آو، اوٹ تہِ آو، شہد تہِ آو اور یہِ گٮ۪و تہِ آو، سٲری چیٖز گٔے مہیا، کھٮ۪ن چٮ۪نُک انتظام گوٚو، وۄنۍ نیرو۔ فرمووُس، نہ، وۄنۍ نیرو نہٕ فی الحال کینٛہہ۔ ییٚمہِ ساتہٕ تیار سٲری چیٖز گٔے، یِم بچہِ، یِم کھیٚوِکھ تہٕ چٲوِتھ، ییٚمہِ ساتہٕ یِم کھٮ۪ن چٮ۪ن نِش فٲرِغ گٔے، یِم بچہِ درٛاے دوٗر پہن، گِنٛدنہِ لٔگۍ، اسنہِ لٔگۍ، اَمہِ پتہٕ تُلُکھ تشریٖف تہٕ نیوٗکھ۔ دوٚپُن، اسلم، ژےٚ چھیا پتہ بہٕ کیٛازِ اوسُس ییٖتِس کالس بِہِتھ؟ مےٚ وٕچھا یِم بچہِ ودان اور یِم ٲسۍ بۄچھِ ہٕنٛدِ وجہ سۭتۍ سٮ۪ٹھاہ بِلبِلاہٹ محسوٗس کران، ودان ٲسۍ یِم۔ مےٚ گوٚو نہٕ یہِ چیٖز برداشت کینٛہہ۔ میانہِ چشمہٕ آسہٕ یژھان کہِ یِمو چشمو یِم بچہِ وٕچھ ودان ودان، تِم چشمہٕ گژھن وٕچھِنۍ یِمن بچن دوبارٕ اسان۔ یہِ اوس خدمتُک جذبہٕ۔ یہِ ونو أسۍ سانٮ۪ن اسلافن ہُنٛد طور طریٖقہٕ چھُ۔ سانٮ۪ن نزدیٖکی معاملن منٛز مولانا اصغر حسین دیوبندی رحمہ اللہ، تِمن نِش گوٚو مفتی شفیع صٲب، فرموو، میٲنۍ اصلاح کٔرِو کینٛہہ۔ اور اَمہِ پتہٕ بیٖٹھۍ تِہنٛدِس خدمتس منٛز کینٛہہ کال گُزورُکھ۔ ییٚلہِ کھٮ۪ن چٮ۪ن تناوُل لوگُکھ کرُن، اَمہِ پتہٕ دوٚپُکھ حضرتو، مفتی شفیع صٲبن فرموو مولانا اصغر حسین دیوبندی صٲبس، فرمووُس، بہٕ تُلہٕ دسترخوان۔ فرمووُس، ژےٚ تگی نہٕ دسترخوان تُلُن، دسترخوان تگی نہٕ ژےٚ تُلُن کینٛہہ۔ فرموو، اتھ کُس علم چھُ لگان؟ حالانکہ مفتی شفیع صٲب، مفتی اعظم پاکستان، یِمو معارف القرآن لیوٚکھمُت چھُ، یِمو تَتِکۍ کینٛہہ قوانین مدون کٔرمٕتۍ چھِ۔ اگرچہ شبیر احمد عثمانی صٲبو تَتہِ قوانین بنٲے، تَتھ منٛز معاون تہٕ مددگار ٲسۍ مفتی شفیع صٲب تہِ، مگر چونکہ فرمووُکھ، ژےٚ تگی نہٕ دسترخوان تُلُن کینٛہہ۔ اَمہِ پتہٕ فرمووُکھ، دسترخوان تُلنُک طریٖقہٕ چھُ یہِ۔ نمبر 1، یِم ویٚچھِ ویٚچھِ ٹُکڑٕ آسن ژۄچن ہٕنٛدۍ، یِم چھِ الگ جگہس پٮ۪ٹھ ترٛاوٕنۍ۔ اتھ کھٮ۪ن کٕم؟ اتھ کھٮ۪ن جانور کھٮ۪ن، مُختٔلِف جانور یِم تہِ آسن تِم کھٮ۪ن۔ اور یُس امیُک چوٗرٕ چھُ، یہِ ترٛاوو الگ جایہِ پٮ۪ٹھ، اتھ چھِ کھٮ۪وان ریٚیہِ۔ اور یُس یہِ أڑجن ہُنٛد معاملہٕ چھُ، أڑجہِ یِم اتھ پٮ۪ٹھ چھِ، یِم ترٛاوو الگ أکِس ڈیرس پٮ۪ٹھ۔ مےٚ چھُ وٕچھمُت تتٮ۪س ہوٗنۍ أڑجہِ ژاپان، یہِ چھُ ترٛاوان تٔتتھٕے۔ یعنی الگ الگ چیٖز کٔرِکھ مُتعین الگ الگ جایہِ ترٛاونہٕ خٲطرٕ۔ اور ییٚمہِ ساتہٕ کیل ٲسۍ کھٮ۪وان، کیلہٕ دٮ۪ل ٲسۍ نہٕ پتہٕ أکسٕے جایہِ ترٛاوان کینٛہہ۔ حضرتن فرموو، تُہۍ کیٛازِ نہٕ کیلہٕ دٮ۪ل أکسٕے جایہِ ترٛاوان؟ فرمووُس، محلٕچ حالت چھِ یہِ، غُربتن چھُ نالہٕ وولمُت۔ ییٚتہِ چھِنہٕ سٲری یُس کیلہٕ درجن کیل ہیٚکہِ مٔلۍ ہٮ۪تھ۔ اس لیے کیل چھُس بہٕ کھٮ۪وان گرس منٛز، مگر پتہٕ چھُس أکِس گلی منٛز اکھ ٹُکرٕ ترٛاوان، بیٚیِس گلی منٛز بیٛاکھ ٹُکرٕ ترٛاوان، بیٚیِس گلی منٛز بیٛاکھ ٹُکرٕ ترٛاوان، تاکہِ محلہٕ کٮ۪ن بچن گژھِ نہٕ یہِ دِل آزردگی کینٛہہ کہِ یہِ صاحب چھُ أمیٖر اور أسۍ چھِ غریٖب۔ اگر سٲنِس مٲلِس ہمت تہٕ سکت آسہِ، سُہ تہِ دِیہِ ہا اَسہِ کیلہٕ زٕ ہٮ۪تھ، کیلہٕ درجن أنِتھ۔ اس لیے لوٗکن ہٕنٛدِ تکلیٖف کہِ وجہ سۭتۍ چھُس بہٕ یہِ عمل کران۔ مولانا شفیع صٲب فرماوان، بہٕ ہسا چھُس رٲژ منٛز وٕچھان، یتھ مولانا اصغر حسین دیوبندی رحمہ اللہ یتھ مسجد پاکس منٛز نماز پرنہٕ خٲطرٕ نیران چھِ، اور ییٚمہِ ساتہٕ واپس چھِ یِوان، پنُن کھۄربان تُلُکھ اتھس منٛز اور دبے پاؤں آہستہ آہستہ لٔگۍ پکنہِ، اور برونٛہہ کُن ییٚمہِ ساتہٕ پٔکۍ تہٕ کھۄربان لٲگِکھ بیٚیہِ۔ مےٚ پرٛژھُکھ وجہ، حضرت، تۄہہِ کیٛازِ کوٚروٕ کھۄربان نٮ۪بر؟ اور تۄہہِ کیٛازِ چھُ یِتھ کٔنۍ؟ فرمووُکھ، یتھ علاقس منٛز یُس یہِ گرٕ وول چھُ، اتھ منٛز چھِ اکھ خاتوٗن، غیر مسلم خاتوٗن، یۄس سٮ۪ٹھاہ بد اخلاق ٲس، کُنہِ کردار کہِ اعتبار سۭتۍ۔ ییٚمہِ ساتہٕ یہِ جوان ٲس، جوانی منٛز ٲس، تَمہِ ساتہٕ ٲسۍ جوان حضرات یِہُنٛد گرٕ یِوان اور لطف اندوز ٲسۍ گژھان۔ مگر چوٗنٛکہِ وۄنۍ آو أمِس بٕجَر، وۄنۍ چھُنہٕ یِہُنٛد گرس منٛز کٕہٕنۍ یِنہٕ خٲطرٕ تیار کینٛہہ۔ بہٕ چھُس اَمہِ موٗجوٗب بوٗٹٕچ آہٹ، اَمِچ آواز تہِ گژھِ نہٕ یہِ بوزُن کینٛہہ، أمِس لگہِ آس، اُمید لگٮ۪س کہِ کُس تام نفر آیاو، مگر گوٚو کوٚت؟ راتھ گژھٮ۪س فنا۔ اَمہِ کِس اہتمامس منٛز چھُس بہٕ بوٗٹھ نٮ۪بر کران تاکہِ أمِس گژھِ نہٕ یہِ اُمید تہِ لگٕنۍ، أمۍ سُنٛد دِل آزُردی ہُنٛد خیال۔ وۄنۍ وٕچھِو تُہۍ یِم سٲری واقعات ییٚمہِ ساتہٕ أسۍ پانس پٮ۪ٹھ فِٹ کران چھِ۔ میٛانہِ اکھ حدیث بوزناوٕنۍ، تَمہِ پتہٕ کرٕ اختتام۔ حضوٗرو فرمووُکھ، لوکو، بہٕ بناوو تٔمۍ سُنٛد وکیٖل۔ کیٛاہ بناوو؟ دِل کہِ کامہٕ سۭتۍ۔ بہٕ بناوو تٔمۍ سُنٛد وکیٖل، ییٚمِس تۄہہِ تکلیٖف واتنووُ دُنیاہَس منٛز۔ سُہ چاہے خاتوٗن خاندانی ٲسۍتن، سُہ چاہے ہمسایہِ ٲسۍتن، سُہ چاہے بچہٕ ٲسۍتن، سُہ چاہے والد صٲب ٲسۍتن، کہِ حضوٗر بنن وکیٖل کہِ ژےٚ کیٛازِ واتنووُتھ أمِس ہنٛگہٕ منٛگہٕ تکلیٖف؟ خاندانی کیٛازِ واتنووُکھ ہنٛگہٕ منٛگہٕ تکلیٖف؟ بچس کیٛازِ واتنووُکھ ہنٛگہٕ منٛگہٕ تکلیٖف؟ پننِس ماتحتس کیٛازِ واتنووُکھ ہنٛگہٕ منٛگہٕ تکلیٖف؟ اس لیے ضروٗرت چھِ اَمہِ کَتھِ ہٕنٛز، دیٖن چھُ پانس پٮ۪ٹھ اپلاے کرُن ضروٗری۔ اور سُہ نظام، یُس نظام دیُت پیغمبر دو جہان صلی اللہ علیہ وسلم، سُہ نظام چھُ پانس پٮ۪ٹھ قٲیِم کرُن ضروٗری۔ أتھۍ منٛز چھُ نجات آخرت، ورنہ چھُ دُنیا تہِ برباد، آخرت تہِ برباد۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔